اننت ناگس منٛز آسہِ یِم زَن ایٚکٕسپیٖرینٕس آسہِ تہٕ تٔمِس دِمو أسۍ سٹارٹِنٛگ سیلری 10,000 رۄپیہِ پٕلس دِمہوس فُڈ ایٚکامڈیشن. السلام علیکم ورحمۃ اللہ وبرکاتہ. اُمید چھُس بہٕ کران انشاء اللہ تُہۍ ٲسِو سٲری ٹھیٖک ٹھاک حظ. تہٕ گۄڈٕ چھُس بہٕ یِہوے گُزٲرِش تۄہہِ سارنٕے بایَن کران کہِ انشاء اللہ تُہۍ ٲسِو اَسہِ سپوٹ کران, بیٚیہِ ٲسۍ زیو تُہۍ ویٖڈیو برابر وٕچھان حظ, کیازِ ییٚلہِ تُہۍ کَمپٕلیٖٹ ویٖڈیو وٕچھو حظ تُہۍ یی سٲلِم کینٛہہ انشاء اللہ سَمجھ. کیازِ یِم أسۍ کران چھِ کینٛہہ ویکَنسیٖز چھِ أسۍ کران حظ اَنوسمینٹ, تہٕ یِم أسۍ تُہۍ برونٛٹھ کُن اَنان چھِ کینٛہہ بٲژ چھِنہٕ پوٗرٕ ویٖڈیو وٕچھان کینٛہہ, اس لیے چھُس بہٕ تۄہہِ گُزٲرِش کران کہِ یِم زَن اَسہِ ویکَنسیٖز چھِ آسان تہٕ بہٕ چھُس یَژھان یِم تُہۍ برونٛٹھ کُن اَنُن, تہٕ تُہۍ چھِو بہٕ یہِ دۄہے دۄہ وَنان حظ, تہٕ تَمی ٲسۍ زیو تُہۍ ویٖڈیو وٕچھان اَصٕل پٲٹھۍ, پَتہٕ ییٚمِس بٲیِس سَمجھ آسہِ یِوان یا یُس بوے یَژھان آسہِ گژھُن کُنہِ تہِ جایہِ حظ, تہٕ سُہ ہیٚکہِ اَسہِ سۭتۍ اِنشاء اللہ کَنٹیکٹ کٔرِتھ حظ. تہٕ باقٕے چھِ وٕنکیٚن اَسہِ کینٛہہ ویکَنسیٖز, کالہٕ یِم اَسہِ ویکَنسیٖز آسہِ حظ, تہٕ آلریڈی یُس اَسہِ ویٹر پوسٹ اوس دیُتمُت سرینگر حظ, تہٕ سُہ پوسٹ گوٚو فِل اَپ, تَتہِ مٔزیٖد یِم اَسہِ وٕنکیٚس ہیلپر پوسٹ چھِ تَتہِ یا کشمیٖری وازوان تِم چھِ وٕنہِ تہِ ایویلیبٕل حظ. تہٕ بیٚیہِ چھُ اَسہِ وٕنکیٚس نوٚو پوسٹ اکھ یُس اَسہِ آیِل پَمپَس پٮ۪ٹھ چھُ لٔڑکہٕ اکھ ضوٚرَتھ حظ, تہٕ مگر گُزٲرِش چھِ یِوان کرنہٕ کہِ اگر کانٛہہ تہِ بوے اننت ناگس منٛز آسہِ یٔمِس زَن ایٚکٕسپیٖرینٕس آسہِ تہٕ تٔمِس دِمو أسۍ سٹارٹِنٛگ سیلری 10,000 رۄپیہِ پٕلس دِمہوس فُڈ ایٚکامڈیشن تہِ حظ, تہٕ سُہ وَنو تٔمِس باقٕے کرٛایٹیریا تہِ کیاہ چھُ تَتھ, تہٕ اگر سُہ آفسَس پٮ۪ٹھ یی مگر سُہ گژھِ آسُن لوکلٹی ہُنٛد یعنی کہِ اننت ناگ ڈِسٹرکُک, سُہ چھُ اَسہِ اننت ناگس منٛزٕے ضوٚرَتھ حظ, اس لیے چھُ اَسہِ سُہ آیِل پَمپَس پٮ۪ٹھ اکھ لٔڑکہٕ ضوٚرَتھ ییٚتہِ اننت ناگس منٛز. تہٕ اَتہِ مٔزیٖد چھِ اَسہِ جِناب بہٕ تہِ چھُ پگاہ 15 اگست حظ, یہِ چھو تۄہہِ بخوٗبی سان پَتہ, مگر بہٕ چھُس یَژھان گۄڈنٮ۪تھ یِم زَن اَسہِ رجسٹریشن پوٗنے خٲطرٕ چھِ, آز سوٗز اَسہِ پوٗنے خٲطرٕ 7 نفر حظ, یعنی کہِ تِم گٔے اِنشاء اللہ خۄدایہِ سٕنٛدِ مدتہٕ سۭتۍ, تہٕ یِم زَن اَسہِ 7 لٔڑکہٕ چھِ تِم گٔے روانہٕ پوٗنے خٲطرٕ, مگر یِم اَسہِ ممبیہِ خٲطرٕ ٲسۍ 15 لٔڑکہٕ تِم چھِ اَسہِ وٕنہِ پینڈِنٛگ منٛزٕے حظ, اَمہِ موٗجوٗب جِناب تَتہِ چھُ یُس زَن کَمپٔنی منٛز چھُ تَتہِ چھُ گوٚمُت ایچ آر چھُٹی پٮ۪ٹھ حظ, یعنی کہِ چھُٹی پٮ۪ٹھ چھُ ایچ آر گوٚمُت حظ, تٔمۍ چھُ تِمن دوٚپمُت بہٕ ہسا واتہٕ 17 ڈیٹَس پٮ۪ٹھ واپَس, تہٕ 17 ڈیٹ پٮ۪ٹھ یعنی کہِ 18 یا 19 آسہِ اِنشاء اللہ تِمن تَرُن, یعنی کہِ ییٚمہِ دۄہ سُہ 17 یی, 17 کرو أسۍ تِہنٛدِ خٲطرٕ اَصٕل پٲٹھۍ اٮ۪ناوسمینٹ کہِ تِمن کر چھُ گژھُن ممبے خٲطرٕ, تِم چھِ اَسہِ 15 ویکَنسی, وۄنۍ گوٚو وٕنہِ روٚٹ نہٕ اَسہِ ممبے خٲطرٕ کٕہٕنۍ اَمہِ بغٲر حظ. تہٕ اَتہِ مٔزیٖد چھُ اَسہِ ناگپوٗر خٲطرٕ راتھ یہِ تۄہہِ ووٚنمُت 30 پٮ۪ٹھ 50 تامَتھ چھِ اَسہِ تَتہِ ویکَنسیٖز یَلہٕ, یِم زَن اَسہِ ڈِلؤری کَمپٔنی منٛزٕے چھِ یِمن زَن سِکینِنٛگ تہٕ فٕلورِنٛگ کٲم چھِ کَرٕنۍ حظ اِکوٹَے رٔلِتھ مِلِتھ, یعنی کہِ سۄ چھِ اَکٕے کٲم, سۄ چھِ سہل کٲم حظ باقیو کامیو نِش حظ, یِم زَن تَتہِ لوڈِنٛگ اَنلوڈِنٛگ چھِ تَمہِ نِش چھِ یہِ سہل کٲم یُس زَن اَتہِ سِکینِنٛگ یا فٕلورِنٛگ کٲم چھِ, اس لیے چھُس بہٕ گُزٲرِش کران کہِ ناگپوٗرِس منٛز ووٚن مےٚ تۄہہِ راتھ تہِ کہِ ناگپوٗر چھُ مےٚ 30 پٮ۪ٹھ 50 ویکَنسیٖز یَلہٕ, تَتہِ چھِ واریاہ تہِ حظ, اس لیے چھُس بہٕ گُزٲرِش کران اگر کٲنٛسہِ تہِ بٲیِس رجسٹریشن یا ڈاکمینٹٕس آسہِ بَرُن سُہ ہیٚکہِ پگاہ چھُ 15 اگست سُہ ہیٚکہِ بٔرِتھ, تہٕ بیٚیہِ اگر تَتھ 10 نفر دِن أسۍ سوزہوکھ تور ناگپوٗر 10 نفر تہِ حظ. تَتہِ مٔزیٖد چھُ اَسہِ آلریڈی ممبی خٲطرٕ روٚٹ اَسہِ کیٚمپ, تہٕ اَتہِ مٔزیٖد چھُ اَسہِ کلکتاہَس منٛز وٕنکیٚس 5 ویکَنسیٖز ایویلیبٕل یِمن زَن 17,000 رۄپیہِ سیلری چھِ, مگر اَتہِ چھُ لوڈِنٛگ اَنلوڈِنٛگ حظ, یعنی کہِ أتھۍ ڈیلؤری کَمپٔنی منٛز اَتہِ چھُ لوڈِنٛگ اَنلوڈِنٛگ. تُہۍ چھُس بہٕ سارنٕے بایَن یَژھان یہِ وَنُن کہِ کینٛہہ بٲے آسن مےٚ وَنان جِناب تُہۍ کیاہ روٚٹوٕ اَتہِ ڈیلؤری کَمپٔنی یوت حظ, تہٕ مےٚ چھُ اَتھ منٛز جِناب مُدا مقصد یِتھ کٲٹھۍ حظ کہِ یِم اَسہِ جموں کَشمیٖرَس منٛز چھِ وٕنکیٚس حظ جاب لیس بٲے, یعنی کہِ یِمن نہٕ جابٕے چھُ کانٛہہ, تِمن چھُس بہٕ گۄڈنٮ۪تھ گُزٲرِش کران کہِ اگر تِم مےٚ سۭتۍ کَنٹیکٹ کَرن حظ, تہٕ بیٚیہِ چھُس بہٕ تِمن اکھ گُزٲرِش کران گۄڈنٮ۪تھ کہِ گۄڈنٮ۪تھٕے گریُک آرام بَنہِ اور کُنہِ جایہِ حظ, تہٕ گریُک فیسلٹیٖز بَنن نہٕ اور نٮ۪برٕ کینٛہہ حظ, تِم زٕ چیٖز چھُ صبر کرُن برداشت کرُن اِنشاء اللہ, پتہٕ اگر کانٛہہ کٔشیٖرِ منٛز کانٛہہ تہِ بوے جاب لیس آسہِ تٔمِس چھُس بہٕ یژھان آل اوَر اِنڈیاہَس منٛز کُنہِ تہِ جایہِ جاب دیُن ییٚتٮ۪تھ سُہ اِنشاء اللہ 15 پٮ۪ٹھ 20,000 25,000 30,000 10,000 ہیٚور ہیٚور اِنشاء اللہ رحمان کَمایہِ حظ مَنتھلی, تہٕ تَتھ منٛز دِمو تٔمِس فُڈ ایٚکامڈیشن تہِ ایویلیبٕل. تَمہِ چھُس بہٕ یَژھان تُہۍ منٛز کہِ یِم تہِ اَسہِ بٲے آسن ییٚتہِ جموں کَشمیٖرَس منٛز یِم زَن وٕنکیٚس جاب لیس چھِ, یِم زَن وَنان چھِ أسۍ چھِ ڈِپرٛیشنُک شِکار یا اَسہِ چھُنہٕ کانٛہہ جابٕے بَنان, تِمن چھُس بہٕ گُزٲرِش کران کہِ مےٚ سۭتۍ کٔرِو تُہۍ اِنشاء اللہ رحمان کَنٹیکٹ, میٲنِس آفِسَس پٮ۪ٹھ یِیِو یا میٲنۍ نمبر چھُو تۄہہِ آلریڈی زٕے نمبر حظ, یعنی کہِ پٔتمہِ نمبرٕ کٔرزیو نہٕ کُنی کال, یُس مےٚ ڈِسپٕلے یَس پٮ۪ٹھ آلریڈی زٕ نمبر چھِ, اکھ چھُ مےٚ جِیو نمبر سُہ چھُ مےٚ پانَس پٔرسٕنَل نمبر حظ, بیٛاکھ چھُ مےٚ آفسُک نمبر حظ, تہٕ بہٕ چھُس گُزٲرِش کران تَتھ چھُ تُہۍ صُبحٲے 10 بجے پٮ۪ٹھ شامچہِ 6 بجے تام ٹوٹل کال کران حظ, تہٕ اگر تَتہِ مٔزیٖد تُہۍ ییٚژھِو تَتہِ مٔزیٖد ٲسِو تُہۍ ٹیکسٹ کران یا ٲسِو تُہۍ وَٹس ایپ کران حظ, مگر تَمہِ خٲطرٕ چھُو تۄہہِ زیادٕ پَہم میون جِیو نمبر, تہٕ تَتھ ٲسِو تُہۍ زیادٕ ایس ایم ایس یا زیادٕ ٲسِو تُہۍ پَتہٕ تَتھ وَٹس ایپ کران, تہٕ اگر تُہۍ بیٚیہِ ڈِٹیل آسہِ, وۄنۍ گوٚو تُہۍ چھِو فون بٲے کران واریاہ راتَس تہِ باقٕے چیٖز تہِ یا أڑۍ بٲے چھِ پَتہٕ لیکھان تہِ جِناب یِم چھِنہٕ فونٕے تُلان حظ, مگر تِم چھِ غٲر ٹایمہٕ فون کران, تِم چھِ جِناب غٲر ٹایمہٕ فون کران, تِم چھِنہٕ صُبحٲے 10 بجے پٮ۪ٹھ شامچہِ 6 بجے تام فون کران کینٛہہ حظ, تِم چھِ پَتہٕ راتھ کیُتھ کران 8 بجے 10 بجے
یا صبحس سُلی کران حظ زیادٕ سُلی، یہِ چھُ آسان سایلنٹ موڈس پٮ۪ٹھ فون حظ. تمہِ چھُس بہٕ گُزٲرِش کران کہِ تُہۍ کٔرِو 10 بجے پٮ۪ٹھ 7 بجے تام فون، انشاء اللہ تُلو أسۍ سٲری. تتہِ مزید اگر کانٛہہ واٹس ایپ کرِ یا ٹیکسٹ کرِ تِمن تہِ آسو أسۍ انشاء اللہ رحمان کوٗشش کران جواب دِنٕچ حظ. تہٕ یِہوے چھُ مُدا مقصد میون کہِ یُس زن ییٚتیُک یوٗتھ چھُ اسہِ جموں کشمیٖرُک، تِمن اگر نہٕ جاب آسہِ بنان یا جاب لیس تِم، تِم کٔرِن مےٚ سۭتۍ کنٹیکٹ. انشاء اللہ آل اوَر انڈیا ہس منٛز دِمہٕ بہٕ تِمن کُنہِ تہِ جایہِ جاب. تہٕ صبر چھُ کرُن، تہٕ وۄنۍ گوٚو گریُک آرام تہٕ یا گریُک فیسلٹیٖز بنن نہٕ نٮ۪برٕ کینٛہہ. اس لیے چھُس بہٕ تۄہہِ گُزٲرِش کران کہِ اگر تۄہہِ جابس منٛز گژھُن آسہِ، جاب کرُن آسہِ، تُہنٛدِ خٲطرٕ چھُ یہِ کنٹِنیو یہِ آفِس تہِ یَلہٕ تہٕ یِم نمبر تہِ یَلہٕ. اس لیے وَنہٕ بہٕ تۄہہِ سارنٕے بایَن گُزٲرِش کٔرِتھ کہِ اَسہِ چھُ کَنٹِنیو بیسِس پٮ۪ٹھ یہِ کٲم کَرٕنۍ. یہِ چھَنہٕ 4 دۄہَن یا 10 دۄہَن یا رٮ۪تَس یا 6 رٮ۪تَن خٲطرٕ کینٛہہ، یہِ چھُ اِنشاء اللہ رحمان تُہۍ تہِ مےٚ کَنٹِنیو بیسِس پٮ۪ٹھ. اس لیے چھُس بہٕ یژھان اگر نہٕ آز کٲنٛسہِ فرصت یی تہٕ پگہہ ہیٚکہِ سُہ میٲنِس آفسَس پٮ۪ٹھ یِتھ، اگر نہٕ پگہہ کٲنٛسہِ یی کٲلکٮ۪تھ ہیٚکہِ سُہ میٲنِس آفسَس پٮ۪ٹھ یِتھ حظ. تہٕ اس لیے چھُس بہٕ گُزٲرِش کران کہِ تُہۍ چھَنہٕ گابرنٕچ کٕہٕنۍ ضوٚرتھ. تہٕ میون آفِس چھُ آلریڈی کۄکر ناگس منٛز بِلڈرس منٛز حظ نِیر زاڈیو آفِس، اس لیے ییٚمہِ ساتہٕ تُہۍ ٲسِو تَمہِ ساتہٕ ہیٚکِو تُہۍ مےٚ نِش وٲتِتھ حظ. تہٕ باقٕے چھُس بہٕ یِہوے گُزٲرِش کران کہِ انشاء اللہ رحمان أسۍ کرو تُہنٛدِ خٲطرٕ دۄہ کھۄتہٕ دۄہ کوٗشِش تہٕ نٔے نٔے جابٕس تہِ اَنٕنۍ، خاص کر جموں کشمیٖرس منٛز تہِ تہٕ جموں کشمیٖر نٮ۪بر تہِ. تہٕ باقٕے انشاء اللہ ییٚلہِ ویٖڈیو پسنٛد آسہِ یِوان تُہۍ ٲسۍ زیو شِیر کران، سپورٹ کران، بیٚیہِ ٲسۍ زیو پیار محبتہٕ سان انشاء اللہ رحمان کومنٹسن منٛز پنٕنۍ راے لیکھان حظ. تہٕ باقٕے ہیٚکہِ کٲنٛسہِ سۭتۍ تہِ کُنہِ ساتہٕ خۄدا دِیِن نجات غلط کینٛہہ گٔژھِتھ، مگر جان بوٗجھ کے کرو نہٕ کینٛہہ حظ. تہٕ تمہِ خٲطرٕ چھُس بہٕ تۄہہِ باین سارنٕے ایڈوانس معٲفی تہِ منٛگان. تہٕ بیٚیہِ چھُس بہٕ یہِ گُزٲرِش کران کہِ اگر کٲنٛسہِ آسہِ ٹھیٖک سانہِ طرفہٕ واتان حظ، تہٕ تِمن چھُس بہٕ گُزٲرِش کران کہِ أسۍ کرو نہٕ جان بوٗجھ کے کینٛہہ، وۄنۍ گوٚو تتھ گٔے انشاء اللہ رحمان ایڈوانس معٲفی حظ. تہٕ باقٕے انشاء اللہ تُہۍ تہٕ أسۍ روزو جُڑِتھ حظ. تہٕ باقٕے چھُس بہٕ یژھان کہِ انشاء اللہ تُہۍ تھٲیِو اَسہِ سپورٹ جٲری تہٕ أسۍ اَنو واریاہ زیادٕ تُہنٛدِ خٲطرٕ جابٕس حظ. تہٕ باقٕے دِیو وٕنکیٚس اِجازت، انشاء اللہ بِہِو رۄب العالمیٖنس حوالہٕ. اسلام علیکُم.